أمۍ سُنٛد پاوَر 32 ؤرِیَن منٛز یوٗتاہ مےٚ، مطلب، فیٖڈ گوٚو نہ حظ دٮ۪ماغَس منٛز، مےٚ چھُنہٕ باسان یُتھ فقیٖرِ خۄدا آسہِ۔ نہ، نہ۔ أمۍ کوٚر مےٚ اَکہِ دۄہ، ہوو مےٚ أمۍ اَکھ داغ اَکھ حظ۔ أمِس کیٛازِ اَسہِ گوٚو، لوٚگ، مطلب، یہِ اوس مےٚ پیٚتُر بوے تہِ حظ، بَب تہِ اوس حظ، رَبَر تہِ اوس۔ أمِس مےٚ لوٚگ اَکہِ دۄہ ٹَکَر، مےٚ ووٚن أمِس، ہے، ژٕ کیٛازِ چھُکھ خۄدا صٲبَس تہِ لیٚکھ کَڑان؟ ژٕ کیٛاہ سا چھُکھ خۄدا صٲبَس تہِ لیٚکھ کَڑان؟ پَتہٕ ووٚتھ مےٚ یہِ، دوٚپُن، ژٕ مہٕ سَن اَتھ کُن، یوٗت مہ گژھ ژٕ سوٚن، یہِ ہسا چھِ أمِس تہٕ مےٚ درمیان کَتھ۔ ژٕ کُس چھُکھ اَتھ منٛز وَسَن وول؟ پَتہٕ حظ ہوو أمۍ اَکھ داغ اَکھ۔ أمۍ ہسا تُل شانو پٮ۪ٹھ پھٮ۪رن تھوٚد، پَتہٕ ہوو أمۍ اَکھ داغ اَکھ۔ دوٚپُن، دِ نظر یَتھ داغَس۔ أمِس حظ وٕچھ مےٚ داغ، پوٗچھ مےٚ أمِس۔ پَتہٕ ووٚن أمِس، یہِ کیٛاہ دٔلیٖل؟ أمۍ دوٚپ، ییٖتیو منٛز تُل حظ، بہٕ ہسا کھولہٕ جنٛگل، مےٚ ہسا چھِ حضرت علی کرم اللہ تعالیٰ وجہن کٔرمٕژ مۄہر۔ أمِس منٛز اوس یوٗت طاقت حظ کہِ یہِ اوس ڈنٛڈس ڈنٛڈ تہِ سوزان۔ بہٕ وَنَے یہِ کَتھ حظ، مےٚ گٔے مٲج بٮ۪مار حظ، أمِس گٔنٛڈ اَسہِ دٔج تہِ۔ جناب، تمام رِشتہٕ دارو کٔر أمِس سۭتۍ، مطلب، بخشن بخشٲیِش تہِ حظ۔ یَپٲرۍ اوس مےٚ مکان وولمُت حظ۔ یہِ حظ ووٚن مےٚ، دوٚپُن، ہے، پیٚتٕر بایا، یہِ ہسا گوٚو ڈنٛڈس ڈنٛڈ۔ ڈنٛڈس ہسا، ییٚلہِ حظ أسۍ اورٕ واپس آے، شام بانٛگ ییٚلہِ پٔرٕکھ، اَسہِ حظ اوس ییٚتہِ ہمساے، بیٚیہِ حظ ووٚن أمۍ ناو ہٮ۪تھ۔ یُس گرِ أمۍ یہِ کوسچن کوٚر مےٚ، أمۍ ووٚن مےٚ، دوٚپُن، مطلب، یہِ ٲس میٛٲنۍ مٲج أمِس پیٚچِنۍ تہِ حظ۔ دوٚپُن، ہے، پیٚچِنۍ بدل ہسا سوزون مامٕنۍ ڈارٕے خانٛداری۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جی، میں ہوں یاسر، ایک نئے ویڈیو کے ساتھ حاضر خدمت۔ سب سے پہلے درود پاک، اللہم صل علی سیدنا محمد النبی الامی وعلی آلہ وسلم تسلیما۔ جی، آج ہم گئے تھے فقیر حبیب اللہ ڈار بادشاہ رحمۃ اللہ علیہ کی زیارت شریف پہ۔ یہ زیارت شریف سوپور سے 5 کلومیٹر دور ڈانگر پورہ سوپور میں ہے۔ آج انشاءاللہ ان کی زیارت کرتے ہیں اور پھر انشاءاللہ کوشش کرتے ہیں ان کے حالات زندگی کے بارے میں جاننے کی۔ تو ویڈیو کو آپ ضرور اینڈ تک دیکھنا، اور اگر آپ ہمارے چینل پر نئے ہو تو ہمارے چینل کو ضرور سبسکرائب کریں۔ جی، الحمدللہ، ہم پہنچ چکے ہیں زیارت شریف۔ یہ آپ دیکھ سکتے ہو، سامنے ہے زیارت شریف۔ بسم اللہ الرحمن الرحیم، صلی اللہ علی حبیبہ محمد و آلہ وسلم۔ سلمان وُچھان آسے خواب لاران ڈیوٹھون۔ آ جناب، کوٚت حظ گژھکھ یا مصطفیٰ، جانان چھُم در کربلا۔ صلی اللہ علی محمد وعلی آل محمد، صلی اللہ علی وعلی آل۔ ووٚن حضرتن پھیرِتھ جواب، وُنہِ نِندرِ چھا میٲنی سہا؟ قتل الحسین بکربلا، جانان چھُم در کربلا۔ صلی اللہ علی محمد وعلی آل محمد۔ رٹتا مانہِ آلِ رسول، ہرگز ژٕ ما روزکھ ملول، روزکھ نہٕ در غم مبتلا، جانان چھُم در کربلا۔ صلی اللہ علی وعلی آل محمد واصحاب محمد وآل بیت وأزواج محمد وذريته. السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ حضرت، تۄہہِ کیٛاہ چھُو پانَس ناو؟ مےٚ حظ چھُ ناو غلام حسن ڈار۔ تہٕ یَتھ جایہِ کیٛاہ چھِ وَنان؟ یَتھ جایہِ چھِ وَنان ڈانگر پور حظ۔ ڈانگر پورہ۔ آ۔ مین ڈانگر پورہ۔ مین ڈانگر پورہ حظ، آ۔ حضرت، اَسہِ ؤنۍتو فقیٖر حبیب اللہ ڈار صٲبنِس بارس منٛز۔ آ۔ یِم کَتِکۍ ٲسۍ روزَن وٲلۍ تہٕ یِمَن کیٛاہ اوس اصلی ناو پَنُن؟ حبیب اللہ بادشاہ صٲبَس اوس اصلی ناو حبیب اللہ ڈار صٲبَس۔ مٲلِس اوس أمِس ناو عبداللہ ڈار صٲبَس۔ یِم ٲسۍ ڈانگر پورِکۍ روزَن وٲلۍ حظ تہٕ بَسَن وٲلۍ تہِ ٲسۍ ییٚتکی حظ۔ ییٚتکی ٲسۍ۔ اہن حظ، آ۔ یِم ٲسۍ آسان ییٚتی گرے کِنہٕ گرِ نٮ۪بر ٲسۍ؟ یِم ٲسۍ آسان گرِ تہِ حظ، یِم ٲسۍ آسان گرِ نٮ۪بر تہِ حظ۔ مطلب، ییٚتہِ تٔمِس پَنُن منشہِ گژھِ حظ، یہِ واتہِ تور تہِ حظ۔ کیٛازِ یہِ گوٚو پانٛژِ دۄیہِ ژورِ پھِرِ درٛاو یہِ گرِ حظ، پَتہٕ آو یہِ ییٚتہِ تہِ اوٚن حظ۔ اچھا۔ تہٕ جناب والا چھِ کُنہِ ساتہٕ اوس پانہٕ تہِ یِوان حظ۔ یِمَن کُس اوس پَنُن رہبر؟ أمۍ سٕنٛدِس رہبرَس اوس ناو کہِ ییٖتِس کالَس مےٚ تعلقات چھِ کہِ کیٛازِ بہٕ اوسُس أمِس منٛزٕ منٛزٕ کران، یہِ اوس مےٚ سۭتۍ کران کَتھ، یِتھ پٲٹھۍ أسۍ کران وٕنکیٚنَس چھِنہٕ حظ اوپُن کَتھ ژٕ تہٕ بہٕ۔ اہن حظ۔ یِتھَے پٲٹھۍ اوس اللہ تعالیٰ ہَن اَکھ، مطلب، صفت اَکھ دیُتمُت أمِس کہِ یہِ اوس یِتھَے کٔنۍ أمِس اِنسانَس سۭتۍ کَتھ کران، یِتھ کٔنۍ ژٕ تہٕ بہٕ چھِ کَتھ کران۔ یہِ اوس نہٕ پھِرِتھ کَتھ وَنان کینٛہہ حظ۔ پَتہٕ أمِس سُنٛد، یُس أمِس رہبر اوس نہ حظ، یُس أمِس ظٲہری رہبر اوس، ظٲہری رہبر اوس أمِس، تٔمِس ٲسۍ وَنان سُل صٲب حظ۔ سُل صٲب اوس، سُل صٲب کَتیُک اوس؟ سُل صٲب کیٛاہ حظ اوس ییٚتیُک حظ، بٲکۍ پوریُک حظ۔ بٲکۍ پوریُک۔ بٲکۍ پوریُک، آ۔ اچھا۔ باقی پورہ۔ سُہ اوس باشریعت حظ، مگر تٔمۍ سُنٛد مطلب خوراک اوس زیادٕ پَہَن، سُہ اوس ٹیٚٹھ چاے تہٕ مرژٕوانٛگَن چٮ۪وان حظ۔ ٹھیٖک۔ تہٕ سُہ اوس تٔمۍ سُنٛد زیادٕ پَہنَس مطلب کھٮ۪نُک یہِ اِنتظام اوس، سُہ اوس یہِ ٹیٚٹھ چاے تہٕ بیٚیہِ یہِ مرژٕوانٛگَن کھٮ۪وان رَلہٕ حظ۔ ٹھیٖک۔ سُہ اوس زیادٕ پَہَن چٮ۪وان۔ سُل صٲب اوس أمِس ظٲہرَس منٛز پیٖر حظ، مگر ییٚلہِ ساتہٕ مےٚ أمِس سۭتۍ مُشاہدٕ کوٚر، کیٛازِ کُنہِ ساتہٕ ٲسۍ، یہِ اوس یِتھ پٲٹھۍ مےٚ سۭتۍ میٹان حظ، کہِ زَن ٲسۍ آسان أسۍ یار زٕ بِہِتھ حظ۔ أمِس اوس مےٚ سۭتۍ دِلی اَکھ لگاو اَکھ حظ، کیٛازِ بہٕ وَنَے ژےٚ کَتھ حظ، یہِ چیٖز کہِ بہٕ چھُس پانہٕ یَتھ، یُس یہِ میون یہِ، مطلب، ڈِپاٹمٮ۪نٛٹ چھُ حظ، فقیٖری ڈِپاٹمٮ۪نٛٹ چھُ، تَمہِ ساتہٕ اوسُس بہٕ 24 وُہُر حظ، ییٚلہِ بہٕ فقیٖرَن سۭتۍ چھُس درٛامُت۔ بہٕ اوسُس بٕڈِ بَبَس سۭتۍ۔ اَسہِ اوس بٕڈِ بَبَس، سُہ اوس، جناب، 58 ؤرِیَن اوس سُہ حبہٕ صٲبِ ہَتہٕ لٔنٛگِس سۭتۍ حظ۔ بِلکُل، بِلکُل۔ پَتہٕ اوسُس بہٕ تٔمِس سۭتۍ وۄتھان، کہِ اَسہِ ٲس یہِ ہیرِڈِٹی اَکھ حظ پَکنٕچ حظ۔ پَتہٕ یِژھ گرِ حظ بہٕ ٲٹھمہِ جمٲژ ووتُس، بہٕ ووتُس شیٚیِمہِ جمٲژ حظ۔ پَتہٕ اوس ییٚتہِ فقیٖرِ خۄداے اَکھ، أتھۍ پٲٹھۍ تٔمِس ٲسۍ وَنان راج صٲب حظ۔ راج صٲب، بِلکُل، راج صٲب۔ راج صٲبَس سۭتۍ روٗدُس بہٕ 16 ؤرِیَن حظ۔ ٹھیٖک۔ بہٕ اوسُس تٔمِس نِش یِوان گژھان، بہٕ اوسُس تٔمِس نِش شٲعری، شعر تہِ وَنان، ہُہ تہِ وَنان، یہِ تہِ وَنان۔ پَتہٕ ییٚلہِ راج صٲبَن ییٚمہِ دُنیا رۄخصت کوٚر حظ، تہٕ جنابِ والا شان، یَپٲرۍ ووٚتھ 1989، ییٚلہِ ووٚتھ مِلٹَنسی دور ییٚلہِ ووٚتھ حظ، تہٕ 89 منٛز کٔر مےٚ کٲم حظ، ییٖتِس کالَس اوسُس نہٕ بہٕ ییٚمِس کُن اوس نہٕ اَسہِ ٹَچ پَچ حظ کِہیٖنۍ۔ مگر أمِس ٲسۍ لوٗکھ حبیب بادشاہ، بادشاہ وَنان۔ حبیب بادشاہ۔ أمِس ٲسۍ وَنان حبیب بادشاہ۔ حبیب بادشاہ کیٛازِ پیوٚو أمِس ناو؟ أمِس اوس اَصلی ناو حبیب اللہ ڈار۔ اَسہِ چھِ ییٚتہِ جامع مسجد حظ، پالہٕ مالا، بٔڑ بار جامع مسجد حظ، اَتہِ اوس بوٚڑ بار اَکھ دۄب اَکھ حظ۔ ٹھیٖک، ٹھیٖک۔ اَتھ دۄبَس پٮ۪ٹھ اوس أکِس جایہِ اَکھ ایٖر حظ۔ اَہَن۔ یہِ اوس اَتھ ایٖرِ تَل بیٚہوان، پَتہٕ اوس یہِ کَران یِتھ کٔنۍ وایرلیس سیٹ ٲسۍ کَران، ہیلو، کٔرِو سا ہُہ بارڈر بنٛد۔ اَہَن۔ ہیلو، کٔرِو سا یہِ بارڈر بنٛد حظ۔ ٹھیٖک۔ پَتہٕ ٲسۍ أمِس وَنان لوٗکھ، مطلب، کیٛاہ دٔلیٖل؟ چھِ۔ ییٖتِس کالَس ٲسۍ أمِس وَنان لوٗکھ حبہٕ کاکا۔ حبہٕ کاکا۔ حبہٕ کاکا کیٛاہ دٔلیٖل چھِ؟ یہِ اوس دَپان کہِ یورٕ ہسا یی میون فوج کہِ یہِ ہسا گژھِ سورُے کترِ بنٛد ییٚتہِ۔ ہاے ہاے۔ یِم ٲسۍ وَنان یہِ۔ یہِ اوس یِم وَنان حظ۔ اَتھ اَثناہَس پٮ۪ٹھ کوٚر أمِس لوٗکو پَتہٕ، مطلب، لوٗکھ لٔگۍ اَکہِ حِساب رَمہِ بٲزۍ أمِس کَرٕنۍ، لوٚگ أمِس بادشاہ، بادشاہ وَننہِ۔ یہِ چھُ قرآنُک تہِ حُکُم حظ کہِ ییٚلہِ تہِ اللہ تعالیٰ ہَس کانٛہہ تہِ پَنُن ٹوٹھ بنٛد پیار چھُ آسان کَرُن، صحیح کَتھ۔ سُہ چھُ گۄڈٕنِکِس دُنیہِکِس پرٛٮ۪تھ کُنہِ رُجحانَس منٛز یہِ ترٛاوان أمۍ سٕنٛدِس ذہنَس منٛز، ییٚمِس ؤنِو سا تُہۍ یِتھ پٲٹھۍ۔ صحیح۔ نتیٖجہٕ درٛاو یہِ چیٖز حظ کہِ یہِ اَتھ ٹایمَس سۭتۍ روٗد یہِ 5-7 ؤرِیَن حظ، ییٖتِس کالَس بَچہِ بَچہِ أمِس لوٚگ وَننہِ بادشاہ، بادشاہ۔ أمِس کوٗتاہ ٹایم اوس گوٚمُت پَنُن رہبر کٔرِتھ؟ کر کَرے أمۍ پَنُن رہبر؟ أمۍ چھُ اوسمُت، مطلب، یہِ اوسمُت یہِ تَمہِ ساتہٕ اوسمُت یہِ جوٲنی منٛز حظ، ییٚلہِ أمِس رہبر چھُ اوسمُت حظ۔ ٹھیٖک۔ کیٛازِ یہِ اوس تیٖتِس کالَس اوس یہِ پیور پٲٹھۍ زٔمیٖندٲری، گَرُک کار شار کَران حظ۔ یِم ٲسۍ پَنٕنۍ شریعت پٲٹھۍ نِماز وِماز پَران؟ نِماز ٲسۍ پَران، باضٲبطہٕ یِم ٲسۍ باضٲبطہٕ شریعتٕکۍ پابنٛد، نِماز ٲسۍ پَران حظ۔ تہٕ جنابِ والا شان پَتہٕ ییٚلہِ أمِس یہِ، مطلب، یہِ اَتھ، مطلب، منٛز ووٚتھ حظ۔ درویشی حالت۔ ییٚلہِ اَتھ حالَس منٛز یہِ گوٚو۔ آ، یِمَن 6 ؤرِیَن منٛز پھٔہلیو أکۍ سٕنٛدِس رُجحانَس منٛز کہِ ییٚمِس ؤنِو سا تُہۍ بادشاہ، بادشاہ۔ مگر لوٗکھ ٲسۍ وَنان بدلہِ انداز، مگر ذاتَس اوس یہِ واقعی کَرُن۔ آ، اَمہِ پَتہٕ جنابِ والا شان گٔے قریٖباً 10 ؤری حظ۔ ییٚتہِ گٔے 1989 منٛز مِلٹنسی کھڑا۔ ٹھیٖک۔ 1989 منٛز گٔے مِلٹنسی کھڑا۔ ییٚلہِ ییٚتہِ مِلٹنسی کھڑا گٔے جنابِ والا شان، تہٕ یہِ چھُ یِہوٚے دۄہ حظ کہِ ییٚمہِ دۄہ شبیٖر شاہ روٚٹُکھ کَتہِ؟ بَٹہٕ مالنہِ، ییٚتہِ ہَنٛدوارِ۔ ٹھیٖک، ٹھیٖک۔ اَمہِ ساتہٕ اوس مےٚ گژھُن، تَمہِ ساتہٕ ٲسۍ ییٚتہِ جناب یُس مُشتاق لون منٛز آسیو تۄہہِ پَتہ، یُس MLA، سُہ MLA اوس سۄگامُک مُشتاق احمد لون۔ اچھا۔ سُہ مَیاو پَتہٕ حظ۔ ٹھیٖک، ٹھیٖک۔ تٔمِس اوس ییٚتہِ سٲنِس أکِس رِشتہٕ دارَس سۭتۍ دوستان حظ، سُہ آو جیٚمہِ پٮ۪ٹھ حظ، پَتہٕ ووٚن تٔمۍ تٔمِس، دوٚپنَس، ہے، تۄہہِ ما چھُو کانٛہہ بَچہٕ یُس بہٕ مُلٲزِم لاگَن؟ اچھا۔ تہٕ جناب والا شان، بہٕ منٛگو حظ، مےٚ اوس تَمہِ ساتہٕ میٹرک پاس کوٚرمُت حظ۔ ٹھیٖک، ٹھیٖک۔ یہِ چھِ جناب والا شان، لگ بگ 87ٕچ، مطلب، نہ، یہِ چھُ 92ٕچ دٔلیٖل حظ۔ 92س منٛز ییٚلہِ أسۍ گژھان چھِ حظ، أسۍ ییٚلہِ بَٹہٕ مالیُن چھِ واتان کہِ پَتہٕ کَنۍ گٔے کرٛٮ۪کھ کہِ شبیٖر شاہ سا روٚٹُکھ۔ تہٕ گوٚو سُہ، اَمہِ دۄہ گوٚو اَتھ حظ یہِ، لگووُکھ سُہ دفعہ 4، دفعہ، یہِ چھِنہٕ حظ یہِ لگاوان اَتھ یہِ، کیٛاہ چھِ اَتھ وَنان، کرفیوٗ لگٲوٕکھ۔ اچھا، اچھا۔ آے أسۍ واپَس حظ ییٚتہِ پٮ۪ٹھ۔ ییٚلہِ أسۍ اورٕ واپَس آے حظ کہِ اَتھ رٲژ منٛز ییٚلہِ بہٕ گَرٕ ووتُس، بہٕ چھُس خواب وٕچھان گَرِ حظ۔ خواب منٛز چھُ وٕچھان کہِ مےٚ چھِ پانَس نیتھٕر حظ زولرُک۔ زولرُک۔ زولُر۔ بہٕ چھُس خواب وٕچھان راتھ کِس، بہٕ چھُس زَن آسان ہوورِ، بہٕ چھُس اورٕ وَسان، بہٕ چھُس واتان أکِس وَتہِ ہِنٛدِس موڑَس پٮ۪ٹھ۔ اَتہِ چھِ مےٚ خٲبہِ منٛز چھُس بہٕ وٕچھان، اَسہِ اَکھ ہمساے اَکھ حظ، أمِس چھِ وَنان ریٚش پَر حظ أسۍ۔ أمِس ریٚش پَرَس سۭتۍ وٕچھ مےٚ، ییٚتہِ اوس سوپرٕ بیٛاکھ فقیٖرِ خۄداے، تٔمِس ٲسۍ وَنان لَس صٲب۔ لَس صٲب۔ لَس صٲب۔ یہِ وٕچھ مےٚ خٲبہِ منٛز، أمۍ ووٚن مےٚ خٲبہِ منٛز، ژےٚ دیُت نَے نہٕ حبیٖبَن کِہیٖنۍ۔ یہِ چھِ مےٚ خٲبہِ منٛز کَران۔ ژےٚ دیُت نہٕ حبیٖب۔ حبیٖبَن دیُت نَے نہٕ ژےٚ کِہیٖنۍ۔ بہرحال، بہٕ ووٚتھُس أمِس، مےٚ دوٚپمَس، نہ، مےٚ دیُت نہٕ تٔمۍ۔ کِہیٖنۍ۔ اَسہِ ٲسۍ وَنان، مطلب، اَسہِ چھِ، مطلب، یہِ جناب والا شان وَنان، اَسہِ ٲسۍ سانٮ۪ن پرٛانٮ۪ن ٲسۍ وَنان چیٚنٛج حظ ذات۔ یہِ چھِنہٕ حظ وَنان کینٛہہ، مطلب، المعروف، ہُہ ہسا گوٚو ڈار، ہُہ ہسا گوٚو ہُہ۔ اَسہِ ٲسۍ وَنان یہِ چیٚنٛج۔ ٹھیٖک۔ یہِ چھِ مےٚ وَنان خٲبہِ منٛز، ژےٚ دیُت نَے نہٕ حبیٖب چیٚنٛجَن کِہیٖنۍ۔ آ۔ مےٚ کوٚر أمِس عرض، مےٚ دوٚپمَس، نہ، مےٚ دیُتُن نہٕ کِہیٖنۍ۔ کِہیٖنۍ۔ تۄہہِ کیٛاہ واتیو یہِ؟ یہِ گٔے مےٚ پیٚتٕر بوے تہِ حظ۔ پیٚتٕر بوے۔ آ، یہِ گٔے مےٚ پیٚتٕر بوے تہِ حظ۔ نتیٖجہٕ درٛاو یہِ چیٖز حظ، یِتھ کٔنۍ بہٕ صُبحٲے ووٚتھُس نِندرِ حظ، بہٕ چھُس خانٛدارِ وَنان، مگر کالہٕ چھِ کَڑان گورمٮ۪نٛٹ آرڈر کہِ پَگاہ ہسا چھِ پُلیٖسَس اِنٹروِو۔ آ۔ پُلیٖسَس ہسا چھِ پَگاہ اِنٹروِو۔ بہٕ ییٚلہِ صُبحٲے ووٚتھُس، بہٕ جناب والا شان، مےٚ چے، مےٚ کوٚر سرٛان شان، مےٚ چے چاے، بہٕ چھُس وَنان خانٛدارِ، ہے، مےٚ ہسا میلہِ آز آرڈر۔ آ۔ کیٛازِ مےٚ ہسا وٕچھ خواب کہِ جناب والا شان یِتھ پٲٹھۍ چھِ دٔلیٖل۔ بہرحال، یی کران کران چھُ بوزان، واتان چھُس بہٕ، بہٕ یُتھُے گرِ چھُ یِوان نیرُن، یہِ چھُ پٮ۪وان آنٛگنَس منٛز مےٚ وٲتِتھ حظ۔ ییٖتِس کالَس چھِنہٕ أمِس تہٕ مےٚ آسان کٕہٕنۍ ٹچ حظ۔ آ۔ 1992س تام چھِنہٕ آسان أمِس تہٕ مےٚ، کٕہٕنۍ۔ کیٛازِ ییٖتِس کالَس چھُس آسان بہٕ راے صٲبَس سۭتۍ حظ۔ راے صٲب۔ آ، سوپور۔ سوپور، ٲدی پورہ۔ صحیح۔ آ، ییٖتِس کالَس چھُس نہٕ بہٕ تہِ مانان یہِ، کِہیٖنۍ۔ یہِ قٕصہٕ چھُس نہٕ بہٕ تہِ مانان کینٛہہ۔ بہرحال، ییٚلہِ یہِ سون یہِ آو حظ، تہٕ جناب والا شان کھسٲنی کھسٲنی کٔڑ مےٚ أمۍ دٮ۪کھ حظ۔ دوٚپُن، ژےٚ کیٛازِ کٔرٕتھ میٛٲنۍ شکایت؟ یہِ چھُ اورَے وَنان۔ یہِ چھُ مےٚ وَنان اورَے، ژےٚ کیٛازِ کٔرٕتھ میٛٲنۍ شکایت؟ یہِ چھُ وَنان، یہِ تۄہہِ خوابَس منٛز چھُ۔ یُس بہٕ وٕچھان، ییٚلہِ مےٚ یہِ وَنان چھِ، بہٕ چھُس وَنان، ژےٚ کیٛاہ کٔرٕتھ میٛٲنۍ شکایت؟ مےٚ ووٚن أمِس، ہے، مےٚ کیٛاہ شکایت کٔر چھے؟ یہِ چھُ مےٚ وَنان، ژٕ اَن سُہ کاکَذ یوٗرۍ، یُس ژےٚ راتھ کِس روٚٹُتھ۔ سُہ کاکَذ چھُ جناب وٕنکیٚنَس تہِ مےٚ نِش موٗجوٗد۔ بہرحال، أسۍ کھٔتۍ ہیوٚر، أسۍ ٲسۍ، مےٚ اوس مام حظ مکانَس منٛز، أسۍ ٲسۍ زٕ گَرٕ اَتھ منٛز حظ۔ یہِ کھول مےٚ ہیوٚر تہٕ بہرحال، بہٕ چھُس ٹرٛنکَس ییٚلہِ بہٕ پنٛنِس ٹھانٛڈ چھُس کھولان، بہٕ چھُس وۄنۍ یِہوٚے کاکَذ وٕچھان، یُس بہٕ خٲبہِ منٛز چھُس رَٹان لَس صٲبہِ سوپورَس نِش۔ یہِ چھِ بہرحال اَتھ لیکھان۔ ییٚلہِ یہِ لیکھان لیکھان گوٚو، بہٕ گوٚوُس بیٚیہِ تہِ زیادٕ خۄش، مےٚ دوٚپ، ہے، مےٚ چھُ مُلٲزِم لَگُن۔ بہرحال، أمِس ووٚن مےٚ، مےٚ دوٚپمَس، ہے، بہٕ حظ نیرٕ وۄنۍ۔ بہٕ اوسُس تٔمِس کاکا وَنان حظ۔ ٹھیٖک۔ کاکا، بہٕ حظ تہٕ مےٚ حظ چھِ آز اِنٹروِو۔ أمۍ دوٚپ مےٚ، نہ، ژےٚ چھُے نہٕ اِنٹروِو دیُن گژھُن، ژےٚ ہسا چھے زٔمیٖندٲری کَرٕنۍ۔ کیٛازِ گُجرٮ۪ن ہسا گژھِ بَتہٕ آسُن۔ تہٕ بہرحال، أمِس کوٚر مےٚ زبردست، کوٚر مےٚ أمِس زور حظ، مےٚ دوٚپمَس، نہ، بہٕ گژھٕ اِنٹروِو دِنہِ۔ بہرحال، یِژھ گرِ بہٕ یہِ تھوٚد ووٚتھُس، أمۍ دوٚپ، اچھا، اگر بہٕ گژھکھ، مگر ہٮ۪س کٔرِتھ پٔکۍ زِ۔ ہٮ۪س کٔرِتھ۔ ہٮ۪س پٔکۍ زِ۔ بہرحال، مےٚ ووٚن أمِس، کیٛازِ؟ یہِ ووٚن مےٚ، دوٚپُن، ہے، ژےٚ چھی، یہِ ہسا یہِ، ییٚلہِ ہسا ژٕ تور واتَکھ، ژےٚ چھی دان شیٖن نِش پریڈ کَرُن۔ ژےٚ ہسا چھِ دان شیٖن نِش پریڈ کَرُن۔ بہرحال، ییٚلہِ حظ بہٕ سوپور اَڈَس منٛز ووتُس، بہٕ کھوٚتُس اَتہِ میٹاڈارَس، اَڈَس گوٚو کرٛیک ڈاوُن۔ اَڈَس گوٚو کرٛیک ڈاوُن۔ کرٛیک ڈاوُنَس منٛز پیوٚو اَسہِ 10، مطلب، 10 جایَن ٲسۍ یِمو تھٲومٕتۍ 10 اِنسان حظ، یِم پریڈ کَران ٲسۍ۔ ییٚلہِ تہِ أسۍ 10 بَجہِ پھَسے، بہٕ کھوٚتُس اورٕ 4:30 واپَس، یہِ اوس 4:30 میٛٲنِس وَرَنڈاہَس پٮ۪ٹھ بِہِتھ۔ أمِس یِژھ گرِ، مطلب، بہٕ یِژھ گرِ گَرِ درٛاوُس حظ، أمِس تھوٚو اَسہِ تِژے گرِ بَتہٕ، مطلب، برٛونٛہہ کَنہِ حظ۔ ییٚلہِ بہٕ اورٕ واپَس کھوٚت، یہِ اوس بَتہٕ أتی موٗجوٗد، یہِ تہِ اوس أتی موٗجوٗد۔ اورٕ یِتھ پرُژھ مےٚ أمِس، مےٚ دوٚپمَس، ہے، مےٚ وَن سا ژٕ، ژےٚ کیٛازِ چھُے نہٕ بَتہٕ کھیوٚمُت؟ دوٚپُن، ہے، مےٚ ہسا ٲس چٲنۍ پریشٲنی، کیٛازِ مےٚ اوس بٕتھِ جواب دیُن۔ بہٕ ہسا اوسَے ژےٚ رٲچھ، ژےٚ ما کٔری تھپھ کانٛہہ۔ اَمہِ پَتہٕ بہرحال تہٕ بہٕ سَنیٛاوُس نہٕ توتہِ اَتھ کُن زیادٕ کِہیٖنۍ۔ منٛزٕ چھِ گژھان 3 دۄہ حظ، بہٕ چھُس وَسان سوپورٕ، آ صٲبہِ سوپورَس نِش۔ آ صٲبہِ سوپور چھِ أسۍ گَرِ آسان حظ، آسان مُسلِم پیٖر، مُسلِم پیٖر چھِ تَتھ وَنان۔ سُہ کٔدلَس نِش چھِ۔ بَٹہٕ پوٗر کُن۔ پرٛانہِ جایہِ اوس آ صٲب حظ۔ مگر آ صٲب چھُ یِمَن دۄہَن زبردست بٮ۪مار حظ۔ قریٖب قریٖب چھِ گٔمٕتۍ أمِس ییٖتِس کالَس 15-20 دۄہ چھِ أمِس لیٚپھِ تَل گٔمٕتۍ۔ سٲیِل چھِ یِوان، أمِس چھِ، یہِ ہسا یہِ، اور چھِ اَژان، مگر یہِ چھِنہٕ کَتھ کَران کٲنٛسہِ سۭتۍ۔ وُہہِ دۄہہِ ییٚلہِ بہٕ اورٕ گوٚوُس حظ کہِ جناب والا چھِ، بہٕ ژاوُس سوپور کِس آز صٲبَس نِش، کیٛازِ بیٚیہِ ٲس یِمَن سۭتۍ، مطلب، زیادٕ دِلچسپی حظ۔ ییٚتہِ تہِ فقیٖرِ خۄداے وٕنکیٚنَس تہِ آسہِ نہ حظ کہِ بہٕ چھُس تور واتان حظ۔ صحیح۔ کیٛازِ مےٚ چھِ دِلی لگاو حظ یِمَن سۭتۍ۔ تہٕ ییٚلہِ بہٕ اور ووتُس حظ، بہرحال، أمۍ تُج اَتہِ یہِ ژادر تھوٚد حظ، أمۍ کٔر مےٚ نظر۔ یہِ لوٚگ قریٖباً قریٖباً لوٚگ أڑِس گھنٹَس ڈٲج دِنہِ مےٚ نظر کینٛہہ، مگر أمِس اوس اَتہِ نفر اَکھ، أمۍ کوٚڑنَس بہٕ زبردستی۔ أمۍ کوٚڑنَس بہٕ زبردستی اَمہِ غرضہٕ موٗجوٗب کہِ بَبَن ہسا کوٚڑ آز واریاہ کٲلۍ لیٚمبۍ تَلہٕ کَلہٕ، تہٕ جناب والا شاہَن أمِس ہسا ڈوٚل توجہ، یہِ ہسا لوٚگ ژےٚ کُن، ژٕ نیر سا۔ بہرحال بہٕ ووٚتھُس، حقیٖقی مےٚ لوٚگ دِلَس ٹھیس، مگر بہٕ گوٚوُس جذبٲتی تہِ زبردست حظ۔ کیٛازِ؟ جذبٲتی گوٚوُس یَتھ چیٖزَس پٮ۪ٹھ کہِ مےٚ کیٛازِ کوٚڑنَس ہیٚمۍ اَتہِ نٮ۪بر۔ صحیح کَتھ۔ بہرحال، مگر یہِ آز بب وٕچھ نہٕ مےٚ نظر ڈالا کِہیٖنۍ۔ بہرحال، بہٕ گوٚوُس یوٗت ریش حظ، مےٚ اوس پنٛنِس فقیٖر سُنٛد یوٗت ٹھوٚر حظ۔ ییٖتِس کالَس اوس میون ایگریمٮ۪نٛٹ راج صٲبَس سۭتۍ۔ راج صٲبَس سۭتۍ۔ راج صٲبَس سۭتۍ تہِ حظ کہِ ییٚمِس سوپور آز صٲب اوس تور کھسان سلام کرنہِ۔ صحیح کَتھ، صحیح کَتھ، بِلکُل۔ اَسہِ چھُ بوٗزمُت۔ سُہ اوس کھسان تور سلام کرنہِ۔ کیٛازِ ییٚلہِ مےٚ پنٛنِس دورَس منٛز یہِ حظ یہِ بوٗز حظ کہِ یہِ چھِ ٲسمٕژ بٲطنِس منٛز ستَن فقیٖرَن اَکھ بیٚنہِ۔ راج صٲبہِ ٲدۍ پوٗر ٲس بٲطِنیَس منٛز ستَن فقیٖرَن اَکھ بیٚنہِ۔ اَکھ بیٚنہِ۔ یہِ چھِ سپورٹ۔ اَکھ گوٚو ظٲہِر، بیٛاکھ گوٚو بٲطِل۔ صحیح کَتھ۔ ظٲہِر رِشتہٕ گوٚو اَکھ، بٲطِل رِشتہٕ گوٚو بیٛاکھ حظ۔ صحیح کَتھ۔ بٲطِنہٕ کِس رِشتَس منٛز ٲس یہِ ستَن بایَن منٛز اَکھ بیٚنہِ۔ یہِ ٲس کُنٛزٕ برداری۔ ٹھیٖک، ٹھیٖک۔ سوپورُک آز صٲب ییٚلہِ تہِ اور کھسان اوس، یہِ اوس نیٚبرٕے دِوان مکانَس نظر۔ صحیح کَتھ۔ اَندَر اوس نہٕ ہٮ۪کان یہِ أژِتھ کِہیٖنۍ۔ بہرحال، بہٕ گوٚوُس أنٛدرٕ ریش حظ، مےٚ اوس پھٮ۪رن لٲگِتھ حظ، یوٗت گوٚوُس بہٕ جذبٲتی، یوٗت اوس مےٚ پنٛنِس فقیٖرَس پٮ۪ٹھ پَژھ۔ مےٚ ہوو نٮ۪ٹھ آز صٲبہِ سوپورَس بیٚمہِ مٔنٛزۍ۔ مےٚ دوٚپمَس، ژٕے یوت چھُکھ نہٕ فقیٖرِ خۄداے، ییٚمِس فقیٖرِ خۄداے سُنٛد بہٕ مُریٖد چھُس، ژٕ چھُکھ تور کھسان سلامہِ۔ اَتہِ چھُ ییٚلہِ بہٕ درٛاوُس، روٗد چھُ پٮ۪وان، دۄہ چھِ 2 بجے۔ أتی چھُس بہٕ وعدٕ کران کہِ بہٕ گژھٕ بیٚیہِ پنٛنِس فقیٖرَس واپَس۔ وۄنۍ روزٕ نہٕ بہٕ یَتھ دُنیاہَس منٛز۔ بہٕ چھُس واتان 3 بجے بٲگۍ سوپور، یا ٲدۍ پوٗر۔ ٲدۍ پوٗر چھُس بہٕ أتی کران روزَس منٛز وعدٕ کہِ آز کھۄفتَنُک بَتہٕ کھٮ۪مہٕ نہٕ بہٕ گَرِ کینٛہہ۔ بہٕ ہسا ژَلہٕ وۄنۍ کوٚت؟ بہٕ ہسا ژَلہٕ وۄنۍ۔ اَمہِ ساتہٕ ٲس ییٚتہِ، مطلب، مِلٹنسی پیٖکَس پٮ۪ٹھ حظ، اَمہِ ساتہٕ ٲسۍ لٔڑکہٕ اَپور ژَلان حظ۔ بہرحال، مےٚ ووٚن خانٛداری، مےٚ دِ ژٕ چاے۔ ییٚلہِ مےٚ چاے چےٚ، بہٕ اوسُس ییٚمِس حبیٖب بادشاہ سُنٛد گَرٕ واتان۔ یَتھ اوس باغ حظ، یَتھ، یہِ اوس باغ حظ برونٛہہ کَنہِ۔ یہِ مکان اوس نہٕ یَتھ کِہیٖنۍ حظ۔ یَتھ اوس یہِ باغ حظ۔ یِتھَے کٔنۍ چھُ روٗد پیوٚمُت حظ، یہِ اوس ہۄتہِ کُجہِ أکِس تَل نٮ۪درِنِس پٮ۪ٹھ شۄنٛگِتھ، مگر دۄہ لوسنُک چھُ ٹایم۔ ٹھیٖک۔ دۄہ لوسنُک چھُ ٹایم، زٔمیٖن چھِ رَبِش، تَپھ چھَپھ چھِ۔ ییٚلہِ بہٕ اور ووتُس حظ، مےٚ چھُ نیُن ییٚتہِ جیکٮ۪ٹ حظ، بیٚیہِ اوس مےٚ نیُن ییٚتہِ بٔنیان حظ۔ ٹھیٖک۔ بہرحال، یورٕ حظ بہٕ ژاوُس، بہٕ درٛاوُس یَتھ باغَس، درٛاوُس یَپٲرۍ، أمۍ کٔر مےٚ ہۄتہِ کرٛٮ۪کھ، ژٕ یہِ یوٗرۍ۔ بہٕ ییٚلہِ حظ اَتٮ۪تھ گوٚوُس، أمۍ ترٛٲو زنٛگ شیٖرِتھ، دوٚپُن، "یَتھ زنٛگہِ دِ مۄٹھ۔" بہٕ ییٚلہِ أمِس زنٛگہِ لوٚگُس مۄٹھ دِنہِ، مگر ضمیٖر چھُنہٕ مےٚ أنٛدرٕ مانان، کیٛازِ زان پہچان چھِنہٕ کینٛہہ، پہچان ٲس نہٕ ییٖژ کہِ یہِ کیٛاہ چھُ، پہچان ٲس نہٕ ییٖتِس کالَس کینٛہہ۔ ییٚلہِ بہٕ أمِس زنٛگہِ مۄٹھ دِوان دِوان گوٚوُس، اَمہِ جایہِ پٮ۪ٹھ کوہَس پٮ۪ٹھ پٮ۪وان نظر حظ، اَمہِ باغچہِ کُجہِ پٮ۪ٹھ پٮ۪وان اَتھ کوہَس نظر حظ۔ ٹھیٖک۔ مگر اَتھ کوہَس شیٖن موٗجوٗد حظ۔ یہِ چھُ مےٚ وَنان، "ژٕ چھُکھا نظر دِوان، ہُہ کیٛاہ چھُ؟" مےٚ ووٚنُس، "ہے، اورٕ کیٛاہ چھُ؟" یہِ چھُ مےٚ وَنان، "ژٕ چھُکھا وٕچھان ہُہ کوہ کیٛاہ چھُ؟" مےٚ دوٚپُس، "آ، بہٕ چھُس وٕچھان کوہ کیٛاہ چھُ۔" یہِ چھُ مےٚ وَنان، "اور کھسہِ ہا بیٚیہِ چٲنۍ، أتی گٔژھی جانمرگی، اور گٔژھۍ زِ نہٕ کِہیٖنۍ۔" نتیٖجہٕ درٛاو یہِ چیٖز حظ، بہٕ ییٚلہِ گَرٕ ووتُس، بہٕ چھُس سونٛچان، مےٚ کیٛاہ کَتھ ؤنۍ أمۍ۔ کالہٕ کالَے چھُس بہٕ خواب وٕچھان بیٚیہِ۔ بہٕ چھُس وٕچھان، بہٕ چھُس نیران پنٛنِس اَڈَس منٛز حظ، اَتہِ چھِ مےٚ آز صٲبہِ سوپور سَمکھان۔ آز صٲبہِ سوپور ییٚلہِ مےٚ سَمکھان چھِ، یہِ چھِ مےٚ تھاوان دٔچھنِس پھیٚکِس پٮ۪ٹھ نٔر، کھٲبۍ مٔنٛزۍ۔ یہِ چھِ مےٚ کھالان سیلہِ روڈ۔ اَسہِ چھِ اَتہِ مکان وول اَکھ حظ، أمِس چھِ ناو ماسٹر محمد سُلطان حظ۔ اَتہِ چھُ یہِ رُکاوان مےٚ، اَتہِ چھُ وٕچھان وَتہِ پٮ۪ٹھ بہٕ، مطلب، یہِ ہسا یہِ ڈوٗنۍ کُل اَکھ، مگر ڈوٗنۍ کُلِس چھِ، مطلب، گردن چھِ لگان دَرَس حظ، آسمانَس کُن چھِ ڈایریکٹ نظر گژھان۔ ٹھیٖک، ٹھیٖک۔ یِمو ڈوٗنۍ کُل کیو ٹوٚبو پٮ۪ٹھ چھُس بہٕ اَکھ اِنسان اَکھ وٕچھان، کرٛیٚہنِس پھٮ۪رنَس پٮ۪ٹھ کیٛاہ نَژان۔ ٹھیٖک۔ کیٛاہ؟ کرٛیٚہنِس۔ نَژان۔ سوپرُک آز صٲب مےٚ بۄنہٕ کَنہِ وَنان، یہِ چھَنا ژٕ پہچانان یہِ نفر کُس چھُ؟ بہرحال، أمِس چھُس بہٕ وَنان، ہے، یہِ ٲس ڈوٗنۍ کُلِس تیٖرِس پٮ۪ٹھ۔ یہِ چھِ نَژان پیٚٹھۍ کِنۍ، مگر پہچان چھَنہٕ مےٚ گژھان۔ کِہیٖنۍ۔ یہِ چھِ مےٚ وَنان بۄنہٕ کَنہِ، أمِس ہسا چھِ وَنان حبیٖب بادشاہ۔ أمِس چھِ وَنان حبیٖب بادشاہ۔ بہرحال، صُبحَس ییٚلہِ بہٕ ووٚتھُس حظ، بہٕ چھُس ماجہِ پنٛنہِ یہِ خواب وَنان۔ کیٛازِ مےٚ چھِ مٲج حظ وٕنہِ تہِ حیات۔ سۄ ٲس 24 ؤرِیَن ٲس سۄ أتھۍ پورچہِ راج صٲبَس سۭتۍ۔ کلوز اوس یوٗت حظ کہِ ییٚمہِ ساتہٕ راج صٲبَن امانت دیُت، یَتھ رٲژ منٛز راج صٲب ییٚمہِ دُنیا، مطلب، وفات سپدیٛاے حظ۔ اَمہِ ساتہٕ آو اَسہِ رٲژ ہٕنٛزِ 11 بجہِ بٲگۍ أتھۍ پورِ پٮ۪ٹھ ٹنٛگ میٛانہِ ماجہِ حظ، دوٚپہَس، "ژےٚ چھِ راج صٲب بُلاوان۔" بہٕ تہِ اوسُس حظ، ییٚلہِ أسۍ اور وٲتۍ حظ، اَمہِ ساتہٕ اوس اَسہِ نٲیِد ہلُک رحیٖم گٮ۪وان حظ۔ راج صٲب ؤژھ تختہٕ پٮ۪ٹھ بۄن، أمۍ کوٚر أمِس میٛانہِ ماجہِ سۭتۍ نالہٕ موٚت حظ۔ أمۍ ووٚن أمِس، دوٚپنَس، "میٛٲنۍ کوٗرِ بیٚہہ ژٕ وۄنۍ، مےٚ چھُ خۄدایَس حوالہٕ نیرُن۔" کیٛاہ نیرُن؟ ڈَکھ اوس پنٛنِس فقیٖر سُنٛد حظ۔ بہٕ چھُس پَتہٕ صُبحَس ماجہِ وَنان خواب، ماجہِ چھِ مےٚ وَنان کیٛاہ تام دٔلیٖل چھِ۔ دوٚیمہِ رٲژ ییٚلہِ بیٚیہِ چھُس بہٕ شۄنٛگان، بیٚیہِ چھِ مےٚ یِوان سوپرُک آتہٕ صٲب خٲبۍ حظ۔ ییٚلہِ مےٚ آتہٕ صٲب خٲبۍ آو، یہِ چھُ مےٚ بیٚیہِ رَٹان مےٚ اَڈٕ پٮ۪ٹھ، بیٚیہِ چھِ تھاوان مےٚ یہِ پَنٕنۍ نٔر یَتھ دٔچھنَس، مطلب، دٔچھِنۍ نٔر شانَن پٮ۪ٹھ حظ۔ یہِ چھِ کھالان مےٚ بیٚیہِ روڈ حظ۔ اَتہِ چھِ اَسہِ ہمساے زٕ حظ اَتھ روڈَس پٮ۪ٹھ، أکِس ناو محمد کمال پالا، بیٚکِس ٲسۍ وَنان حٲجی، مطلب، حٲجی مۄختہٕ ڈار۔ حٲجی مۄختہٕ ڈار سٕنٛدِس دروازٕ، اَتھ گیٹَس پٮ۪ٹھ چھُس وٕچھان بہٕ پھرٛس حظ۔ اَمہِ کمال پالنہِ آنٛگنہٕ منٛز چھُس بہٕ وٕچھان نفر نیران، ٹِکے کھسان اَتھ، ٹِکے وَسان، ٹِکے کھسان اَتھ، ٹِکے وَسان اَتھ۔ نٔتیٖجہٕ درٛاو یہِ چیٖز حظ۔ تہٕ جناب والا صاحب، بہٕ چھُس وَنان أمِس آتہٕ صٲبہِ سوپورَس بیٚیہِ۔ یہِ چھُ مےٚ وَنان، "یہِ چھَنہ ژٕ پہچانان؟" بہٕ چھُس وَنان، "ہے نہ حظ، یورٕ چھِ نفر نیران، ٹِکے چھِ یہِ کھسان، ٹِکے ہسا چھِ یہِ وَسان۔" یہِ چھُ مےٚ دَپان، "ژےٚ چھِی نہ پہچان گژھان کینٛہہ؟" مےٚ دوٚپ، "نہ، یہِ چھِنہٕ پہچان، یہِ چھُنہٕ رُکٲنی چھِنہٕ یہِ کینٛہہ۔" یہِ حظ ووٚتھ مےٚ دوٚپُن، "یہِ ہا گوٚو حبیب بادشاہ۔ بس ییٚتہِ یورٕ وَننٕچ چھَنہٕ وۄنۍ أمۍ سٕنٛز ضوٚرَتھ۔ یہِ ہا چھِ ڈایریکٹ کنیکشن ہیٚرِ پٮ۪ٹھ بۄن۔" صُبحَس ییٚلہِ بہٕ ووٚتھُس، بہٕ چھُس ماجہِ بیٚیہِ وَنان، مےٚ چھِ وَنان مٲج، "ژٕ کَر کٲم، ژٕ گژھ تور۔" ییٚلہِ بہٕ یور یَتھ مکانَس پٮ۪ٹھ یِوان چھُ حظ، یِمَن اوس جناب والا چھَنہٕ کِچَن ییٚتھۍ مکانَس منٛز حظ، سُہ اوس پرٛون کِچَن حظ، یہِ چھِ بِہِتھ حظ۔ یا تہِ ییٚلہِ بہٕ ییٚمہِ دروازٕ اَژان چھُس حظ اَندَر، نَتہٕ حظ چھِ آتہٕ صٲبنہِ ناو کورِ لٮ۪کھ کَڑان۔ حبیب بادشاہ چھِ کَڑان آتہٕ صٲبنہِ ناو کورِ لٮ۪کھ۔ بہرحال ییٚلہِ بہٕ اور ژاوُس، یہِ اوس تیز گژھان، تیزی منٛز ٲس أمِس پَتہٕ پٮ۪وان ناس دِنۍ۔ تیزی منٛز ٲس أمِس پٮ۪وان ناس دِنۍ، ییٚمہِ سۭتۍ یہِ پَتہٕ وارٕ وارٕ شیلان اوس۔ بہرحال، أمِس ووٚن مےٚ، مےٚ دوٚپمَس، "ژٕ کیٛازِ چھُکھ لٮ۪کھ کَڑان؟ أکِس، مطلب، خۄداے سٕنٛدِس نیک بنٛد فقیٖرِ خۄدایَس کیٛازِ چھُکھ ژٕ لٮ۪کھ کَڑان؟" یہِ ووت مےٚ بٔڑِتھ بٔڑِتھ اورٕ کہِ أمِس پَزِ ہے نہٕ وَنُن کَس کوٗتاہ طاقت چھِ۔ أمِس نہ سا اوس نہٕ وَنُن کَس کوٗتاہ طاقت چھِ کینٛہہ۔ ییٚلہِ أمۍ جناب أمِس یہِ ووٚن، مےٚ نیوٗ أتی دِلَس منٛز۔ مےٚ دوٚپمَس، "ہے، بہٕ ترٛاوَتھ نہٕ ژٕ وۄنۍ۔ مےٚ ہسا لٔج وۄنۍ چانہِ طاقتٕچ لٔج مےٚ پَتہ۔" تَمہِ پَتہٕ پوٚکُس بہٕ أمِس سۭتۍ واریاہَس کالَس۔ بہٕ اوسُس أمِس سۭتۍ 33 ؤرِیَن۔ 33، not a joke. أمۍ سُنٛد طاقت اوس یوٗت حظ، ییٖتِس کالَس مےٚ کَنسیپٹ گوٚو حظ۔ بہٕ وَنَے ژےٚ کَتھ، وٕنکیٚنَس تہِ دِمَے ژےٚ بہٕ کینٛہہ کَلہٕ ہیٚرِ تِم تہِ ہٲیِتھ حظ، یِمَن گۄڈٕ خۄداے تعالیٰ سُنٛد اوس، یہِ بَچاو چھُ خۄداے تعالیٰ سُنٛد، مگر زِندگی ٲس أمۍ سٕنٛز۔ أمِس منٛز اوس یوٗت طاقت حظ کہِ یہِ اوس ڈنٛڈَس ڈنٛڈ تہِ سوزان۔ بہٕ وَنَے یہِ کَتھ حظ، مےٚ گٔے مٲج بٮ۪مار حظ، أمِس گٔنٛڈ اَسہِ دٔج تہِ۔ جناب تمام رِشتہٕ دارو کٔر أمِس سۭتۍ، مطلب، بخشن بخشٲیِش تہِ حظ۔ یَپٲرۍ اوس مےٚ مکان وولمُت حظ۔ مےٚ اوس نہٕ کٕہٕنۍ سورا مکانَس منٛز۔ بہٕ اوسُس شَڈَس منٛز بِہِتھ حظ۔ بہرحال، یہِ پیوٚو مےٚ گَرٕ وٲتِتھ۔ دوٚپُن، "کیٛاہ دٔلیٖل؟" مےٚ دوٚپمَس، "ییٚمۍ سورُے کَرِ اَتھ تہِ ٹھیٖک۔ مگر میٛانہِ خٲطرٕ گوٚو وَر، بہرحال موتَس چھُنہٕ علاج کٕہٕنۍ۔ مگر بہٕ چھُس دَپان، اگر مےٚ پَگاہ پٔژھۍ آے، بہٕ کیٛاہ کَرٕ؟" بہرحال، أمۍ حظ تُلنَس بہٕ، أمۍ دوٚپ، "کَڑ توٚملَس زٕ ترٛکھ۔" مےٚ حظ کٔڑۍ توٚملَس زٕ ترٛکھ، أمۍ حظ واتنوونَس بہٕ مٔنٛڈی۔ تَتہِ حظ اوس یِمَن، مطلب، ڈِپارٹمٮ۪نٛٹٕکۍ کاغذات تَتہِ مُنٛڈجی۔ مُنٛڈجی۔ تَتھ وَنان دٮ۪دٕ مٲج صٲب حظ۔ دٮ۪دٕ مٲج دَفَن حظ۔ آ، زبردست، زبردست حظ، آ، تور حظ دُنیا یِوان۔ تہٕ بہرحال، بہٕ حظ تُل توٚملَس زٕ ترٛکھ۔ اَمہِ ساتہٕ حظ اوس مےٚ سوپور چکروڈے خانُک لٔڑکہٕ اَکھ سۭتۍ، مےٚ چھُنہٕ ناو پٮ۪وان تٔمۍ سُنٛد یاد وٕنکیٚنَس کینٛہہ حظ۔ تٔمِس اوس بوے ؤکیٖل حظ۔ یہِ آو گٲڑۍ ہٮ۪تھ، أسۍ حظ کھٔتۍ اور۔ أمۍ حظ چھۄکرونَس بہٕ توٚمُل۔ أمۍ حظ ووٚن میٛانہِ ماجہِ اَتھِ، دوٚپنَس، "مَتھ ییٚتہِ تیٖل۔" بہرحال، أمۍ حظ موٚتھ تیٖل تہٕ أمِس ژوٚل اَسُن نیٖرِتھ۔ ییٚلہِ أمِس اَسُن ژوٚل نیٖرِتھ، أمِس حظ کوٚر مےٚ سوال، "ژٕ کیٛازِ چھُکھ اَسان؟" یہِ حظ ووٚن مےٚ، دوٚپُن، "ہے پیٚتٕر بایا، یہِ ہسا گوٚو ڈنٛڈس ڈنٛڈ۔ ڈنٛڈس ہسا۔" ییٚلہِ حظ أسۍ اورٕ واپس آے، شام بانٛگ ییٚلہِ پٔرٕکھ، اَسہِ حظ اوس ییٚتہِ ہمساے، بیٚیہِ حظ ووٚن أمۍ ناو ہٮ۪تھ۔ یُس گرِ أمۍ یہِ کوسچن کوٚر مےٚ، أمۍ ووٚن مےٚ، دوٚپُن، مطلب، یہِ ٲس میٛٲنۍ مٲج أمِس پیٚچِنۍ تہِ حظ۔ دوٚپُن، ہے، پیٚچِنۍ بدل ہسا سوزون محمد ڈارٕے خانٛداری۔ ییٚتہِ ٲس اَسہِ اَڈَس منٛز ہمساے اَکھ، سُہ اوس اَمہِ برونٛٹھ ییٚتہِ، مطلب، ییٚتی ٲس بَسان رٲتھٕر محلَس منٛز، تٔمِس ٲسۍ وَنان محمد ڈارَس۔ شام بانٛگ حظ ییٚلہِ پٔرٕکھ، أمۍ دوٚپ مےٚ، دوٚپُن، محمد ڈارٕے خانٛدارِنۍ چھِ سوزٕنۍ۔ تہٕ منٛزٕ حظ گوٚو کینٛہہ ٹایم تہٕ محمد ڈارٕنۍ خانٛدارِنۍ حظ گُزرے۔ میٛٲنۍ مٲج حظ گٔے ٹھیٖک۔ بیٚیہِ حظ گوٚو اَسہِ اَکھ چیٖز، ییٚتہِ ٲسۍ تٔمِس وَنان أسۍ محمد اشرف ڈار۔ تٔمِس حظ گوٚو أنٛدرٕ سِسٹَم سٲلِم خراب۔ تُلُکھ تہٕ سُہ حظ واتنووُکھ اَپالا۔ سُہ حظ چھُ وٕنکیٚنَس زِندٕ۔ اگر تُہۍ یٔژھِو، تُہۍ ہیٚکِو وٕنکیٚنَس تٔمِس سۭتۍ مُلاقات تہِ کٔرِتھ۔ ییٚلہِ حظ یہِ، مطلب، تور واتنووُکھ، ییٚلہِ تورٕ یہِ واپَس اوٚنُکھ لا علاج گٔژھِتھ، تہٕ بہٕ حظ اوسُس، جمعہ محمد اوس، بہٕ اوسُس ترٛاوان پنٛنِس باغَس أکِس جایہِ کھاد حظ، تہٕ بیٚیہِ ٲس مےٚ خانٛدارِنۍ تہِ سۭتۍ حظ۔ تِمَن اوس موٚہنیوٗ لٔڑکہٕ اَکھ حظ، تٔمِس چھِ وَنان نوٗر محمد، حاجی نوٗر محمد، سُہ کَرنوو تِمو پَتہٕ حج تہِ حظ، کیٛازِ سُہ چھُ بَچپَن پٮ۪ٹھَے اوس سُہ تیٚلہِ حظ۔ أمِس حظ ووٚن میٛانہِ خانٛدارِ اشرف ڈارَس کیٛاہ، مطلب، دٔلیٖل چھِ حظ۔ تٔمۍ ووٚنُس، ہے، أسۍ گٔے خراب۔ تٔمِس تُل برٛسُن نیٖرِتھ، دوٚپُن، ہے، تٔمِس ڈاکٹر وَنان، أمِس لَگَن 70 لَچھ رۄپیہِ۔ بیٚیہِ ہسا چھِ تٔمۍ سٕنٛز بٔچی اوٚڑ کرٛیٚہن ماز دیُن أمِس۔ اَسہِ ہا بَنے پرٛابلِم۔ أمِس حظ ووٚن میٛانہِ خانٛدارِ، دوٚپمَس، ہے، تُہۍ گوٚو نا کٲنٛسہِ پیٖرَس نِش؟ دوٚپُس، ہے، أسۍ چھِنہٕ پیٖرَس نِش گژھان، ہُہ یہِ وغیرہ۔ کہِ محمد اشرف ڈار تہِ اوس یِمَن رِشتہٕ دار حظ۔ سُہ تہِ اوس یِمَن رِشتہٕ دار حظ۔ مگر ٹھہرا ٲسۍ نہٕ أمِس نِش أمِس کینٛہہ۔ کیٛازِ یہِ اوس تیز مِزاج فقیٖر حظ۔ غلط اِنسانَس اوس نہٕ بَنان أمِس نِش بِہُن حظ کِہیٖنۍ۔ تہٕ جناب والا شان، بہرحال، ییٚلہِ حظ بہٕ یور آوُس، آوُس بہٕ یِہِنٛدِس مۄہنِوِس سۭتۍ۔ یہِ حظ لوٚگ مےٚ گۄڈٕ لیٚکہٕ کَڑنہِ۔ یُتھُے حظ أسۍ یور ژاے، یہِ لوٚگ لیٚکہٕ کَڑنہِ، أمۍ حظ کَڑِ مےٚ کورِ لیٚکھ، ماجہِ لیٚکھ، بیٚنہِ لیٚکھ وغیرہ ہُہ یہِ۔ تہٕ وقت ووت یہِ چیٖز، مےٚ دوٚپ أمِس، بہرحال، بہٕ سونٛچان چھُس بہٕ پنٛنہِ جایہِ، بہٕ کَمہِ تالہِ وَسہٕ أمِس، بہٕ کِتھ کٔنۍ کَرناوَن یہِ ایٚکسیٚپٹ، کیس کِتھ کٔنۍ نیٛاوناوَن بہٕ یہِ کَلَس۔ بہرحال حظ ووٚن مےٚ، اَسہِ حظ اوس أمِس اشرف ڈارَس مٲلِس اوس ناو حاجی عزیٖز ڈار۔ بیٚیہِ اَسہِ حظ اوس مۄقدم، تٔمِس ٲسۍ وَنان غلام قٲدِر ڈار، سُہ تہِ گٔیاو اَسہِ مٲلِس پیٚتٕر بوے حظ۔ أمِس حظ ووٚتھُس بہٕ ییٚمہِ تالہِ، مےٚ دوٚپمَس، ہے، صحیح کَتھ ہسا چھِ کہِ یہِ نفر ہسا چھِ غلط، أمِس چھِ اللہ تعالیٰ ہن، مطلب، اَمہِ طرفہٕ وۄنۍ عذاب، مطلب، یہِ ترٛوومُت حظ۔ کیٛازِ یہِ اِنسان یِم، مطلب، کار کَرِ حظ، یِمَن ہُنٛد خمرٕ چھُ بہرحال اِنسانَس پٮ۪وان تُلُن حظ۔ تہٕ بہٕ ووٚتھُس أمِس بیٚیہِ تالہِ، مےٚ دوٚپ، ہے، روزِ محشرَس منٛز پرٛژھی ژےٚ پگاہ، پگاہ ہُہ پَنُن مٲلۍ سُنٛد پیٚتُر بوے دَپہِ، ہے، چلو، ژٕ اوسُکھ بادشاہ، ژےٚ منٛز ہسا اوس یوٗت طاقت، ژےٚ ہیوٚکتھ نہٕ یہِ پیٚتُر، یہِ پَنُن بوے بَچٲیِتھ۔ أمۍ چیٖزَن کوٚر یہِ مۄخصر حظ۔ بہرحال، یہِ حظ تُل اَسہِ، یہِ حظ نیوٗ اَسہِ اوٗرۍ۔ یہِ حظ گوٚو مجبوٗر، أمۍ حظ نیوٗنَس بیٚیہِ۔ یہِ حظ ژاو اور 9 بجے بٲگۍ، أمۍ أنۍ چاے، مگر یُس سا یہِ پیشَنٹ اوس، یہِ حظ اوس ٹانٛگہٕ دِوان آسمانَن۔ سُہ حظ چھُ وٕنکیٚنَس تہِ موٗجوٗد۔ سُہ چھُ وٕنکیٚنَس تہِ، وٕنکیٚنَس حظ کَران بوٚڑ بار کار۔ ییٚلہِ حظ أسۍ اورٕ ژاے، یہِ حظ 2 بجے ژاو یہِ کملہِ تَل، یِم چھِ مےٚ کَران 5 بجہِ بٲگۍ فون۔ بادشاہ نہ سا چھِنہٕ کملہِ تَل نیران نٮ۪بر۔ یِمَن ہسا گوٚو یوٗت ہٲبَتھ کہِ بادشاہ تہِ ہسا گوٚو کیٛاہ؟ فوت۔ 4:30 ییٚلہِ بہٕ اور ووتُس، مگر اکھ صفت اکھ ہسا اوس أمِس دراصل، کیٛاہ پتہ چھِ منشے پروردگار، اگر بہٕ أمِس وَنہٕ ہا راتھ کِس تہِ، اَسہِ چھُ نیرُن، یہِ اوس نیران۔ یہِ اوس نیران۔ أمِس زَن وَنہٕ ہا بہٕ، أسۍ حظ وَسو کۄلہِ مٔنٛزۍ، یہِ وَسہِ ہے۔ أمِس دَپہٕ ہا بہٕ، أسۍ دِمو ڈُلہٕ، یہِ دِیہِ ہے۔ کیٛاہ أمِس اوس دِلی لگاو مےٚ سۭتۍ؟ أمِس اوس زبردست دِلی لگاو مےٚ سۭتۍ۔ بہرحال، ییٚلہِ أسۍ اور وٲتۍ حظ، أمِس کٔر مےٚ کرٛیکھ، یہِ گوٚو کھڑا، دوٚپُن، "کیٛاہ دٔلیٖل؟" مےٚ دوٚپُس، "چاے چھِ نا ژےٚ چیٚنۍ؟" دوٚپُن، "آ، چاے چھِ۔" أمِس ووٚن مےٚ، "کیٛاہ سوٗنٛچُتھ ژےٚ؟" أمۍ دوٚپ، "یہِ کیس ہا مۄکلو مےٚ مسا مسا۔ یہِ کیس ہا مۄکلو مےٚ۔" مسا مسا۔ ییٚلہِ ہسا أسۍ أنۍ درٛاے، أمۍ ہسا ووٚن مےٚ أتی، دوٚپُن، "أمِس تہِ سوٗز مےٚ ڈنٛڈس ڈنٛڈ۔" ییٚلہِ ہسا شامن بٲگۍ گرٕ وٲتۍ، ییٚلہِ أسۍ ہسا وٲتۍ یپٲرۍ گرٕ، شام بانٛگ ہسا پٔرٕکھ، أتۍ ہسا موٗد أمِس ہمسایہِ اکھ، تٔمِس ٲسۍ ونان ولی محمد بیگ۔ پتہٕ گوٚو کینٛہہ ٹایم، أمۍ سوٗز رپورٹس نٮ۪بر، تتہِ ہسا گٔے ڈاکٹر تہِ پریشان، یہِ کیٛاہ دٔلیٖل گٔے؟ أمِس ووٚنُکھ، "ژٕ کِتھ کٔنۍ، کیٛاہ دٔلیٖل؟" بہرحال، أمۍ دوٚپُکھ، "یہِ چھُ قُدرت حال۔" دوٚیِم قٕصہٕ چھُ، ییٚتہِ چھُ غلام محمد حجام تٔمِس ونان حظ۔ تٔمِس اوس، سُہ ژھُن ڈاکٹرو سورُے لا علاج حظ کٔرِتھ، دوٚپہَس، "ژےٚ چھُے نہٕ وۄنۍ کانٛہہ علاج۔" ییٚتہِ ییٚمہِ چوکہٕ مٔنٛزۍ تُہۍ مسجد نِش اورٕ حظ، اَتہِ حظ روٚٹ أمۍ یہِ وَتہِ پٮ۪ٹھ۔ أمۍ حظ پھاٹو أمِس کَلہٕ کَنہِ سۭتۍ، دوٚگنَس کَلہٕ کَنہِ سۭتۍ۔ 10-13 ٹیبہٕ أنِس کَلَس۔ تہٕ سُہ حظ درٛاو پَتہٕ کٕلیر۔ بیٛاکھ اوس اَسہِ لٔڑکہٕ اَکھ ییٚتہِ، سُہ اوس ژھُنُکھ، تٔمِس اوس ٹیوٗمَر، دوٚپ ڈاکٹرَن تٔمِس، "ژےٚ ہسا چھُ ٹیوٗمَر"، اوس أمِس سٔرجری کَرٕنۍ۔ ییٚلہِ سُہ اَندَر ژونُکھ حظ، پَتہٕ کَنہِ آو تٔمۍ سُنٛد یہِ ہسا پۄپھتُر بوے، ییٚتہِ لیٚچھ أمۍ چِٹھۍ، ہۄتہِ پیوٚو ڈاکٹرَس زوٚن، ییٚمِس کَرو بیٚیہِ أسۍ کیٛاہ؟ ڈرٛیٖل۔ ییٚلہِ ڈرٛیٖل کَرِ، یہِ درٛاو کٕلیر حظ۔ سُہ لٔڑکہٕ تہِ وٕنکیٚنَس کیٛاہ؟ ٹھیٖک حظ۔ واہ ہو صاحب۔ آ۔ تہٕ جناب والا شان، یوٗتاہ مےٚ باسیٛو ییٖتِس کالَس چھُ اوسمُت تہٕ واریاہ، أہٕنٛز کرامت چھِ واریاہ۔ 32 ؤرین منٛز ییٖتِس کالَس بہٕ یوٗت پوٚرمُت، مےٚ باسان کہِ میٛانہِ حساب آسہِ نہٕ یوٗت بوٚڑ بار فقیٖر کانٛہہ حظ۔ البتہ اَکھ چیٖز کوٚر حظ، أمِس نِش گوٚژھ آسُن اِنسان پاک تہٕ مُنزہ۔ ٹھیٖک۔ مٔکرِس اِنسانَس اوس نہٕ یہِ پانَس نِش دِوان بیٚہن، بیٚیہِ اوس نہٕ یہِ زیادٕ عام دِوان زَنہِ پانَس نِش بیٚہن۔ کینٛہہ۔ یِمَن کیٛاہ عیال اوس پانَس سۭتۍ؟ أمِس ٲسۍ حظ، أمِس کیٛازِ ووٚنُے نہ ژےٚ کَتھ؟ لٔڑکہٕ ژور تہٕ بٔچی ژور آسہٕ أمِس حظ۔ ٹھیٖک۔ اللہ تعالیٰ ہَن اوس أمِس ترٛوومُت یوٗت، مطلب، یہِ حظ یہِ بار ترٛوومُت اوس اللہ تعالیٰ أمِس، اللہ تعالیٰ ہَن کِتھ کٔنۍ کوٚر یہِ، کِتھ کٔنۍ کَرو یِم کامیاب۔ اَکھ اوس أمِس عیالِ کثیٖر حظ۔ بوٗز حظ؟ اہن حظ۔ اَکھ ٲسۍ ٲٹھ بَچہٕ حظ، بیٚیہِ ٲس خانٛدارنہِ تہِ حظ، یَپٲرۍ ٲس غُربت تہِ۔ یَپٲرۍ چھِ أمۍ تیوٗت سفر تُلمُت، یہِ اوس نہٕ مطلب کھۄروان تہِ لاگان حظ۔ کینٛہہ۔ آ۔ أمِس ٲس زیادٕ دربٕندی حظ۔ ییٚلہِ یہِ کُنہِ ساتہٕ تیز اوس یہِ گژھان، یہِ حظ اوس خۄدا صٲبَس تہِ لیٚکھ کَڑان۔ أمۍ سُنٛد پاور، 32 ؤرین منٛز یوٗتاہ مےٚ، مطلب، فیٖڈ گوٚو نہ حظ دٮ۪ماغَس منٛز، مےٚ چھُنہٕ باسان یُتھ فقیٖرِ خۄدا آسہِ۔ نہ، نہ۔ أمۍ کوٚر مےٚ اَکہِ دۄہ، ہوو مےٚ أمۍ اَکھ داغ اَکھ حظ۔ أمِس کیٛازِ اَسہِ گوٚو، لوٚگ، مطلب، یہِ اوس مےٚ پیٚتٕر بوے تہِ حظ، بَب تہِ اوس حظ، رہبر تہِ اوس۔ أمِس مےٚ لوٚگ اَکہِ دۄہ ٹَکر، مےٚ ووٚن أمِس، ہے، ژٕ کیٛازِ چھُکھ خۄدا صٲبَس تہِ لیٚکھ کَڑان؟ ژٕ کیٛازِ چھُکھ خۄدا صٲبَس تہِ لیٚکھ کَڑان؟ پَتہٕ ووٚتھ مےٚ یہِ، دوٚپُن، ژٕ مہ سَن اَتھ کُن، یوٗت مہ گژھ ژٕ سوٚن، یہِ ہسا چھِ أمِس تہٕ مےٚ درمیان کَتھ۔ ژٕ کُس چھُکھ اَتھ منٛز وَسَن وول؟ پَتہٕ حظ ہوو مےٚ اَکھ داغ اَکھ۔ أمۍ ہسا تُل شانو پٮ۪ٹھ پھٮ۪رن تھوٚد، پَتہٕ ہوو مےٚ اَکھ داغ اَکھ۔ دوٚپُن، دِ نظر یَتھ داغَس۔ أمِس حظ وٕچھ مےٚ داغ، پوٗچھ مےٚ أمِس۔ پَتہٕ ووٚن أمِس، یہِ کیٛاہ دٔلیٖل؟ أمۍ دوٚپ، ییٖتیو منٛز تُل حظ، بہٕ ہسا کھولہٕ جنٛگل، مےٚ ہسا چھِ حضرتِ علی کرم اللہ تعالیٰ وجہن کٔرمٕژ مۄہر۔ میون قانوٗن ہسا چھِ تلوار۔ کیٛاہ؟ میون قانوٗن ہسا چھِ تلوار۔ أمِس اوس نہٕ یہِ پرواے کانٛہہ۔ یہِ دوٚپ، فوجن تہِ دوٚگ حظ یہِ واریاہ پھِرِ۔ مگر یہِ اوس وَنان، نہ، ان کے ساتھ مت چھیڑو، ان کی ڈیوٹی ہے۔ نہ، بہٕ یہِ چیٖز حظ، اَسہِ اوس ییٚتہِ مام حظ، تٔمِس ٲسۍ وَنان غلام محی الدیٖن ڈار حظ۔ اچھا۔ حاجی غلام محی الدیٖن ڈار۔ اَکھ دۄہ چھِ أسۍ بِہِتھ حظ کالچَن سانہِ، کیٛازِ یہِ اوس یِوان زیادٕ سون حظ۔ یہِ اوس زیادٕ پانَس، مطلب، یِوان، مطلب، ییٚلہِ تہِ یہِ، یِمَن چھِ پَتہ، یہِ گوٚو أمِس بِنتَر حظ، یِمَن چھِ پَتہ، یہِ اوس عام آسان سانہِ زیادٕ پانَس بِہِتھ حظ۔ اَکھ دۄہ ووٚن أمۍ مےٚ، دوٚپُن، ہے، یہِ ہسا سوزون، غلام محی الدیٖن سوزون حجَس۔ غلام محی الدیٖن ہسا سوزون حجَس۔ بہرحال، ییٚلہِ أمۍ یہِ ووٚن، یہِ ہسا سوزون حجَس، مےٚ تُل اَسُن نیٖرِتھ۔ مےٚ دوٚپ، نہ، یہِ چھِ اِمپاسِبٕل یہِ کار۔ کیٛازِ غلام محی الدیٖنٕنۍ حالات ٲسۍ، کنڈِشن ٲسۍ اَمہِ ساتہٕ، سُہ اوس خراب حظ تھوڑا، پَتہٕ حظ کیٛازِ سُہ اوس اطراف تہِ زیادٕ حظ یہِ، مطلب، یہِ زار پار گِنٛدان، یَپٲرۍ ٲسۍ نہٕ مٲلی حالات تہِ تِتھۍ کِہیٖنۍ۔ بہرحال، مےٚ دوٚپمَس، ییٚلہِ ژٕ یَژھکھ، تیٚلہِ کیٛازِ نہٕ گژھِ؟ بہرحال، أتھۍ اَسنَس منٛز حظ بوٚر أمۍ غلام محی الدیٖنَن فارم۔ أمۍ حظ بوٚر پانَس تہِ فارم، خانٛدارنہِ تہِ فارم۔ ییٚتہِ حظ بوٚر گامَس منٛز واریاہ فارم۔ مگر خۄداے سُنٛد اوس، یہِ حظ یہِ منشہِ کہِ ٹِکٹ حظ کھٔژ أمۍ سٕے۔ أمۍ سٕے نیرنہٕ پتہٕ بوٚرُکھ أتی أہنٛدسٕے آستانس منٛز، لیوٚکھ أمۍ فارم بوٚر۔ نہ، حیٲتی منٛز۔ اچھا۔ حیٲتی، أمۍ سٕنٛز حیٲتی چھُ، مطلب، حیٲتی ہٕنٛز پویِنٛٹ چھُسے بہٕ وَنان حظ۔ اچھا، ٹھیٖک۔ حیٲتی منٛز چھِ مےٚ یہِ وَنان، یہِ ہسا سوزون حجَس۔ اچھا، ٹھیٖک، ٹھیٖک، ٹھیٖک۔ مےٚ دوٚپُس، ہے، یہِ چھِ اِمپاسِبٕل کار۔ کیٛازِ، مطلب، ییٚلہِ گَرِ چھِ گرٛاوُنٛڈَس کُن نظر چھِنہٕ حظ ترٛاوان، یِتھۍ تہِ ٲسۍ نہٕ حالات، تِتھۍ سورسِز ٲسۍ نہٕ کِہیٖنۍ۔ بہرحال، أمۍ دوٚپ، نہ، یہِ سوزَن بہٕ۔ بہرحال، ییٚلہِ حظ یہِ جناب والا، أمۍ ٹِکٹ شِکٹ تٔمِس کھٔژ ہُہ یہِ وغیرہ، ییٚلہِ حظ یہِ ٹایمِنٛگ وٲژ، ٹایم واتنہٕ وِزِ حظ کٔر أمۍ کٲم، یہِ حظ آو ژیٖرٮ۪ن سون، أمۍ دوٚپ، ہے، مامَس کَر زِ ژٕ دعوت، مگر مامَس ؤنۍ زِ ژٕ، یہِ ژٕ تَتہِ وٕچھکھ، تہِ ہسا ؤنۍ زِ تورٕ یِتھ مےٚ۔ کیٛازِ یہِ اوس مےٚ تہِ منٛزٕ کران، کُنہِ ساتہٕ اوس مےٚ دِلَس منٛز تھوڑا گژھان کینٛہہ، مطلب، اختلاف پٲدٕ، تہٕ پَتہٕ اوس مےٚ یہِ دٔستی اَتھ جواب دِوان۔ بہرحال، مےٚ حظ کٔر مامَس حٲج دعوت، أمِس چھُ وارٕ کارٕ حجَس نیرُن۔ یِم حظ أنۍ مےٚ کالچَنَس دعوت۔ ییٚلہِ حظ بَتہٕ شَتہٕ یِمو کھیوٚن، مےٚ اوس مےٚ مام وَنان، "بِنتھرا، ژےٚ ما چھُے اَنُن کینٛہہ؟" مےٚ دوٚپمَس، "نہ، مےٚ چھُنہٕ کِہیٖنۍ اَنُن، مگر یہِ ہسا ژےٚ بہٕ وَنَے، یہِ ہسا ژےٚ بہٕ وَنَے، ژٕ کَرکھا تہِ؟" أمۍ دوٚپ، "ہے، کیٛازِ، ژٕ کیٛازِ، ژٕ مےٚ بِنتھٕر چھُکھ، بہٕ کیٛازِ؟" أمۍ حظ ووٚن مےٚ، "تَتہِ ہسا کَرَکھ ژٕ، ژےٚ ہسا گژھن زٕ چیٖز، یا وٕچھکھ ژٕ تَتہِ کینٛہہ، وَنَکھ تورٕ یِتھ مےٚ، نَتہٕ تُلَکھ ژٕ تَتہِ کینٛہہ، سُہ ہسا چھُے تورٕ یِتھ ژےٚ کَرُن مےٚ حوالہٕ۔" بہرحال، ییٚلہِ حظ یہِ، مطلب، یور گوٚو مدینہ شریف، ییٚلہِ حظ یہِ حجَس گوٚو، اَمہِ ساتہٕ اوس یہِ چلان اکتوبرس منٛز، ستمبرس منٛز دانہِ لونان۔ دانہِ لوننُک ٹایم حظ چھُ، یِم حظ آیہِ اورٕ واپس۔ ییٚلہِ یِم واپس اورٕ آیہِ حظ، شامن بٲگۍ، تہٕ مگر یہِ مام چھُ ژھانٛڈان مے، تُہۍ أنِو سا فلٲنۍ نفر، سُہ کتہِ چھُ؟ بہرحال، تٔمِس، مےٚ اوس مام چھُ مےٚ اَکُے حظ، یِم ٲسۍ زٕے بٲے بارٕنۍ، بیٚیہِ ٲس میٛٲنۍ موج حظ۔ یِم ٲسۍ سٲلِم اَتہِ حظ۔ بہرحال، أمۍ دوٚپ، "نہ، تُہۍ أنِو سا پھٹا پھٹ۔" بہرحال، بہٕ حظ گوٚوُس کھۄفتَن اور، اَتہِ حظ ٲسۍ أمِس ہالَس منٛز ٲسۍ أمِس نفر 10، 13، 15، ہُہ یہِ وغیرہ۔ یہِ حظ ووٚتھ بِستَر پٮ۪ٹھ تھوٚد، أمۍ دوٚپ، "ژٕ بیٚہہ سا یَتھ جایہِ۔" مےٚ ووٚنمَس، "ہے، بہٕ چھُس نہٕ اَتھ جایہِ بِہُن لایق کِہیٖنۍ، کیٛازِ ژٕ آوُکھ تَمہِ جایہِ پایہِ پَکھ، ژٕ بیٚہہ أتی۔" تہٕ مگر بہٕ حظ ہایاو أمِس أچھو تہٕ کھۄرو، "ژٕ بیٚہہ ژھۄپہٕ کٔرِتھ۔" مےٚ حظ توٚر أتی فِکرِ، یا چھُ أمۍ اوٚنمُت کِنہٕ نَتہٕ چھُ أمۍ وُچھمُت کیٛاہ سا یہِ۔ بہرحال، اَتہِ ٲسۍ کینٛہہ نفر، یِمو أمِس سۭتۍ ڈِسایڈ کوٚر، دوٚپہَس، "ہے، ژےٚ چھی تمام رِشتہٕ دار ییٚتی، کورِ تہِ چھِ ییٚتی، زامتُر تہِ چھِ ییٚتی، پِتٕرۍ بٲے تہِ چھِ ییٚتی، بیٚنہِ تہِ چھِ ییٚتی، حق ہمساے تہِ چھِ ییٚتی۔ اَسہِ نہ سا دیُتُتھ نہٕ ژےٚ یوٗت ریسپیکٹ کہِ یوٗتاہ ژٕ أمِس بیٚنتھٕرَس دِوان۔ کیٛاہ وجہ چھُ؟ اَتھ منٛز چھِ کیٛاہ تام دٔلیٖل؟" بہرحال، أمِس ہایاو مےٚ أچھو تہٕ کھۄرو، أمۍ مون نہٕ میٛٲنۍ کَتھ، أمِس آیہِ نہٕ سَمٕجھ یہِ أنٛدرٕ۔ بہرحال، یہِ گوٚو ؤنِتھ۔ أمۍ دوٚپُکھ، "بہٕ ہسا اوسُس سونٛچان کہِ میون نیٚچوٗ، یہِ میون بیٚنتھٕر ہسا چھِ دیوانَس سۭتۍ پھیران، نہ کہِ یہِ ہسا چھُو غلط۔ کیٛازِ پٔتمہِ جمعہ ہسا ییٚلہِ بہٕ خانہ کعبَس منٛز گوٚوُس، تہجد پٔرِتھ ہسا گوٚوُس بہٕ خانہ کعبَس منٛز۔ ییٚلہِ سا بہٕ خانہ کعبَس منٛز ووتُس، تَتہِ ہسا کوٚر مےٚ حبیب بادشاہَس سۭتۍ مُصافہ۔ اَکھ ہسا گوٚو خواب، خواب نہٕ کینٛہہ، یعنی کہِ ظٲہِرَن ہسا کوٚر أمۍ تہٕ مےٚ کیٛاہ؟ مُلاقات۔ اَتہِ ہسا آوُس بہٕ واپَس، مےٚ دوٚپ، بہٕ گژھٕ ڈیرَس پٮ۪ٹھ بیٚیہِ واپَس، بہٕ اَنَن خانٛدارِ تہِ۔ مگر ییٚلہِ ہسا بہٕ واپَس ووتُس، خانٛدارِ ہٮ۪تھ خانہ کعبَس منٛز ووتُس، یہِ ہسا اوس اَتہِ درٛامُت۔ أمِس برونٛٹھ اوس اَسہِ برادٔری ہُنٛد اَکھ بوے اَکھ، تٔمِس ٲسۍ وَنان حٲجی عزیٖز ڈار حظ، وٕنکیٚنَس تہِ چھُ سُہ زِندٕ حظ۔ حالانکہ یہِ چھِنہٕ، مطلب، یہِ وَنو نہٕ کہِ یِم چھِ مٔمٕتۍ، نہ، وہ ابھی زندہ ہے، وہ لوگ زندہ ہے۔ سُہ حظ اوس اَسہِ برادٔری ہُنٛد بوے اَکھ، تٔمۍ حظ بوٚر دۄیہِ پھِرِ فارم، ٹِکٹ کھٔژ نہٕ، تٔمِس کھٔژ نہٕ ٹِکٹ کینٛہہ۔ بہرحال، ترٛیٚیِمہِ پھِرِ اوٚن مےٚ سُہ پانَس سۭتۍ، یہِ حظ اوس ییٚتہِ گَرِ کُٹھِس منٛز۔ أمۍ ووٚن مےٚ، دوٚپُن، "وَن سا خٲلق ڈارا۔" مےٚ حظ اوس عام وَنان خٲلق ڈارا، کیٛازِ مےٚ اوس بٕڈِ بَبَس ناو خٲلق ڈارا۔ اَتھ حظ ٲس ہیرِڈِٹی پَکان، کیٛازِ یہِ چھِ پٔتِم بٲطنی کیٛاہ تام دٔلیٖل۔ کیٛاہ دٔلیٖل؟ مےٚ دوٚپُس، "ہے، برادٔری منٛز سوزون یہِ أسۍ عرب، یہِ ہسا سوزون أسۍ عرب۔ مگر ییٚمِس چھِنہٕ ٹِکٹ کھسان۔" أمۍ دوٚپ، "گژھ پَرواے چھُنہٕ کینٛہہ، بہٕ ہسا اَنناو أمِس حظ ٹِکٹ۔" پَتہٕ ہسا گوٚو کینٛہہ ٹایم پَتہٕ تہٕ بہرحال أمِس کھٔژ ٹِکٹ۔ ییٚلہِ أمِس ٹِکٹ کھٔژ، ییٚلہِ یہِ وارٕ کارٕ حجَس ییٚمہِ دۄہ أمِس نیرُن اوس، اَمہِ ساتہٕ حظ اوس دِگرُک ٹایم، یہِ حظ اوس علی بابَس نِش۔ حاجی عبدالعزیز ڈار حظ ٲسۍ أمِس وَنان۔ سُہ حظ چھُ وٕنکیٚنَس زِندٕ، کیٛازِ سُہ حظ چھُ علی بابَس اَسہِ تہِ رابر۔ کیٛازِ یہِ حظ چھِ ہیرِڈِٹی، کیٛازِ یہِ چھِنہٕ دوٗر، یہِ چھِنہٕ کۄلہِ ہٕنٛز یہِ لٲن چھَنہٕ ژھٮ۪نان۔ علی بابس تہٕ حبیب اللہ ڈار صٲبس، یِمن اوسا پانہٕ ؤنۍ کینٛہہ کنیکشن؟ آ، بلے، برابر کنیکشن۔ کیٛاہ کنیکشن اوس یِمن پانہٕ ؤنۍ؟ یُس یِمن پنُن جنابِ والا شان اندروٗنی راز اوس، یہِ اوس اَکُے حظ۔ اَتھ سۭتۍ ہٮ۪کہٕ نہٕ بہٕ مداخلت کٔرِتھ کینٛہہ۔ صحیح کتھ۔ یہی راز ہے۔ اچھا، اچھا، بالکل۔ واقف میں ہے، میں ہوں اس میں واقف، مگر یہ میں نہیں کہہ سکتا۔ صحیح کتھ۔ ہاں۔ کینٛہہ کتھ چھِ رازٕے، صحیح۔ کچھ باتیں ایسی ہے جو راز ہے۔ صحیح کتھ، بالکل۔ آگے کیا ہونے والا، یہ بھی راز ہے۔ صحیح کتھ۔ یُس تہِ میٲنۍ فقیٖرن یُس تہِ کتھ کٔر، جب جب میں اس سٹیپ پر پہنچ گیا تو برابر ہے، کوئی فرق نہیں آتا ہے۔ ٹھیٖک چھُ۔ پتہٕ حظ گٔے کٲم جناب والا شان، ییٚلہِ حظ أمِس ٹِکٹ کھٔژ، اَمہِ ساتہٕ حظ اوس دِگرُک وقت، یہِ حظ اوس علی بابس نِش آنٛگنَس منٛز۔ أمِس ووٚن مےٚ، حٲج صٲب، وۄنۍ حظ چھُے ژےٚ وارٕ کارٕ خۄدایَس حوالہٕ نیرُن، مگر یہِ حظ ژٕ تَتہِ تُلکھ، کیٛازِ أمۍ دوٚپ صُبحٲے حظ سَمکھیو مےٚ گۄڈٕ پَنُن فقیٖر خۄداے۔ أمۍ دوٚپ، عزیٖز ڈارَس ؤنۍ زِ یہِ ژٕ تَتہِ تُلکھ، تہِ ہسا أنۍ زِ یوٗرۍ، یہِ کٔرۍ زِ مےٚ حوالہٕ۔ أمِس حظ ووٚن مےٚ دِگرَن بٲے، علی باب چھُ مےٚ سۭتۍ، مےٚ دوٚپمَس، ہے یارا، یہِ ژٕ تَتہِ تُلکھ، تہِ اَنَکھ یوٗرۍ۔ أمۍ حظ ووٚن، حٲج صٲبَن ووٚن مےٚ، دوٚپُن، ہے، تَتہِ چھِنہٕ اِجازت تُلنَس۔ مےٚ دوٚپ، ہے حٲج صٲب، سۄن چھُنہٕ اَنُن تَتہِ، یہِ ژٕ تَتہِ تُلکھ۔ اچانک وٕچھُکھ ژٕ، تُلکھ ژٕ چیٖز اَکھ، سُہ چھُے ژےٚ اَسہِ حوالہٕ کَرُن۔ بہرحال، أمۍ ٲس ہٮ۪ژان ٹال مٹال، أمِس دوٚپ علی بابَن، دوٚپمَس، ہے فٲیدہ، یہِ چھِ وَنان پوٚز، یہِ چھِ صاحب سُنٛد اِجازت، یہِ ہسا چھِ صاحب سُنٛد اِجازت۔ ییٚلہِ حظ یہِ وارٕ کارٕ تورٕ واپَس آو، وَنداے دۄہہِ گوٚوُس بہٕ حٲج صٲبَس، وَنداے لوٗکھ گٔے، مطلب، حٲج صٲبَس مُبارکَس شُبارکَس، تہٕ بہٕ گوٚوُس نہٕ 12-14 دۄہَن کینٛہہ۔ 14مہِ دۄہ آو مےٚ فقیٖر، دوٚپُن، ہے، أمِس گژھ ؤگرَے، أمِس گژھ۔ ییٚلہِ بہٕ حاجی عبدالعزیز ڈار سٕنٛدِس کُٹھِس منٛز ژاوُس، یہِ چھُ مےٚ اورَے وَنان، "میں نے امانت اٹھایا، میں آپ کو نہیں دوں گا۔" مےٚ ہسا تُل تَتہِ امانت، مگر دِمَے نہٕ۔ مےٚ دوٚپُس، "ہے، کیٛاہ وعدٕ کیٛاہ چھُ؟" دوٚپُن، "وعدہ ہے، مےٚ ہسا چھُ یہِ پَنُن امانت پنٛنہِ خانٛدارِ حوالہٕ تھوٚومُت کٔرِتھ۔ اگر ہسا بہٕ موٗدُس، یہِ ہسا کٔرۍ زِ فلٲنی نفرَس حوالہٕ۔" بہرحال، 3 ؤرِیَن ٹولنَس بہٕ أمۍ۔ 3 ؤرِیَن دیُت نہٕ أمۍ یہِ امانت۔ بہرحال، فقیٖری ڈِپارٹمنٹَس پٮ۪ٹھ منٛز پیٚیہِ یہِ کَتھ۔ ہے، یہِ ٲس، أمِس چھِ امانت تُل، یہِ چھِ مےٚ امانت دِوان واپس۔ بہرحال، تٔمۍ اوٚن پَتہٕ سُہ امانت مےٚ نِش۔ اور اس نے وہ جگہ بھی بولا ہے، میں نے کہاں سے یہ اٹھایا ہے۔ ییٚمہِ ساتہٕ سُہ گَرِ گرِ حورا چھِ آسان کانٛہہ، گرِ حوراہَس منٛز کھٔتۍ یِم۔ اس نے وعدہ کھایا، یہ میں نے اس پتھر سے اٹھایا ہے۔ جب میں نے اٹھایا، مجھے اسی ٹائم پتہ یہ چلا ہے، یہ فلانی کا امانت ہے، یہ فلانی جگہ مجھے پہنچانا ہے۔ جب اس نے میرے حوالے کیا تو میں نے اپنے فقیر کو یہ حوالہ کر دے دیا۔ اس نے بولا، بیٹا، یہ اپنے پاس رکھو، یہ آپ کے لیے میں نے منگوایا ہے۔ اور وہ امانت بھی میرے پاس موجود ہے، مگر تَتھ کیٛاہ، سُہ کیٛاہ امانت؟ وہ ہے کیا؟ وہ راز ہے۔ وَنُن چھُنہٕ۔ نہیں، وہ اس مقدس پتھر سے اٹھایا گیا ہے۔ صحیح کَتھ۔ پَتہٕ کَر درٛاے فقیٖر حبیب اللہ ڈار؟ حبیب اللہ ڈار درٛاے 1921 منٛز حظ، 2021 منٛز حظ۔ 2021، آ۔ کمٕے ٹایم چھُ گوٚمُت۔ آ، بس، کچھ ٹائم ہو گیا۔ یہِ تُلُکھ ایمرجنسی تور۔ یِم آیہِ اَمہِ ساتہٕ زٕ فقیٖر تُلنہٕ حظ، اَکھ آو حبیب بادشاہ تُلنہٕ، بیٚیہِ آو سرینگرٕ اَکھ فقیٖر حظ تُلنہٕ أتھۍ دۄہَس منٛز۔ کیٛازِ تَمہِ ساتہٕ اوس، بہٕ وَنَے بہٕ اَکھ رازٕچ کَتھ حظ، وَنُن اوس نہٕ مےٚ اِجازت کینٛہہ حظ۔ پَتہٕ وۄنۍ تُہۍ چھِو آمٕتۍ وۄنۍ تَتہِ پٮ۪ٹھ پٔژھۍ لاسہِ حظ، تہٕ جنابِ والا شان، تَمہِ ساتہٕ اوس کوروٗنُک ٹاس پَکان یَتھ۔ تَمہِ ساتہٕ آیہِ یِم ایمرجنسی تور زٕ فقیٖر تُلنہٕ، نَتہٕ اوس نہٕ یِہِنٛدِ مَرنُک پروگرام اوس نہٕ کینٛہہ، یِم آیہِ اچانک تُلنہٕ تَتہِ پٮ۪ٹھ۔ صحیح، صحیح۔ یِمَن چھُ پٮ۪وان پَتہٕ جان حظ دیُن۔ صحیح کَتھ، صحیح۔ بالکل۔ میں نے فقیر دیکھا ہے، میں بہت لوگوں کے پاس گیا، مگر جتنا طاقت اس میں تھا، میرے اندازے میں اس طاقت سے کوئی فقیر نہیں تھا۔ صحیح کَتھ۔ بہت بڑا فقیر تھا یہ۔ یہِ اوس پھٮ۪رنٕے یوت لاگان بس۔ پھٮ۪رنٕے یوت۔ آ، پھٮ۪رنٕے یوت۔ بس، بیٚیہِ نہٕ۔ کھۄرن نہٕ کِہیٖنۍ، وَندٕ وہرات ہیوٗ۔ چِلَے کلان کیٛاہ ہیوٗ۔ بیٚیہِ نہٕ کِہیٖنۍ۔ أمِس اوس نہٕ ڈر شر کِہیٖنۍ۔ اچھا، یِم حبیب اللہ ڈار صٲبَس یِم پَنٕنۍ طٲلب ٲسۍ یا مُریٖد یِم ٲسۍ، أمۍ کٔرا تِمَن سۭتۍ کانٛہہ کَتھا، ؤنۍ نا تِمَن؟ یا تِم کَتہِ چھِ؟ دۄن نفرَن لٔج تٔمِس پَتہ بَس۔ دۄن نفرَن۔ باقٕے رَوانی آیا، اَتھ حظ ووٚنمُت شٲعرَن، أڑۍ آیہِ سالہٕ سوٲلی، أڑۍ درٛاے سالہٕ منٛز تہِ خٲلی۔ ٹھیٖک۔ دۄنٕے نفرَن لٔج پَتہ۔ یہِ چھِ دۄنٕے نفرَن پَتہ۔